اللہ الرحمن الرحیم۔ السلام علیکم۔ جماعت چھِ نٔیمہِ ہٕنٛز بچو، سون موضوع چھُ غزل۔ غزل چھِ اَسہِ پَرٕنۍ۔ کھُلہٕ ٲسۍ اَسان، یہِ چھِ راتٕچ کَتھ، گَرِ ٲسۍ بَسان، یہِ چھِ راتٕچ کَتھ۔ یہِ کٔمۍ چھُ لیوٗکھمُت؟ یہِ چھُ بیتاب لیوٗکھمُت۔ بیتاب چھِ غزلہٕ کِس مطلعس منٛز فرماوان زِ مےٚ چھِ یاد، أسۍ کٔژ پُرلطف زندگی ٲسۍ گُزاران تہٕ اکھ أکِس سۭتۍ خۄشحال پٲٹھۍ لسان بسان۔ راتھ تام ٲسۍ ییٚتی گرِ بسان، از چھِ ژھرٹنٕے مکانن زلرۍ زال لٔجمٕژ۔ لوسان ٲسۍ ژیٖری زوٗن، مگر سُلہِ سرگہِ کھسان، یہِ چھِ راتٕچ کتھ۔ یتھ شعرس منٛز چھِ بیتاب صٲب خۄشحال کٔشیٖرِ ہُنٛد حال باوان، ییٚلہِ راتس دۄہس ٲسۍ لُکھ محنت کران تہٕ نہٕ اوسُکھ رٲژ ہُنٛد خوف تہٕ نہٕ دُشمنن ہُنٛد ڈر۔ راتس دۄہس ٲسۍ گاشی گاش آسان، مگر سُہ چھِ گٔمٕژ کتھا، سُہ چھِ گٔمٕژ کتھا۔ بیٛاکھ چھِ، یتھ جایہِ ونان از دۄدٕ ونے بل، اتہِ ہٕرنہٕ درۄکان، یہِ چھِ راتٕچ کتھ۔ شٲعر چھِ کٔشیٖرِ ہٕنٛدِ خۄشحال یتھ کالٕچ باوتھ کران، ییٚتہِ پرٛٮ۪تھ اندٕ لوٗکھ اسان تہٕ گِنٛدان، پنُن کٲم کار خۄشحال پٲٹھۍ کران ٲسۍ، مگر از چھِ سُے کٔشیٖر حالاتو تہٕ اِنسٲنی قدرن ہٕنٛزِ پامٲلی وٲران جاے بنٲومٕژ۔ وٕچھِ، سریہِ گوٚو آفتاب، سریہِ گوٚو آفتاب۔ دۄدٕ ونے بل، سُہ جاے یتھ دۄدٕ ون آسہِ گوٚمُت، یُس وٲران آسہِ گوٚمُت۔ دۄدٕ ون گوٚو وٲران، یُس وٲران آسہِ گوٚمُت۔ سریہِ گوٚو آفتاب، دۄدٕ ون بل گوٚو سُہ جاے یتھ دۄدٕ ون آسہِ گوٚمُت، یُس وٲران آسہِ گوٚمُت۔